جوانا، ژٕ کر یاد، منٛزٕ ٲسِو قبرستان گژھان بلاے لگے۔ ییٚلہِ قبر چھِنہ کھنان، تتھ چھِ والان یِتھ کٲٹھۍ کھٔنِتھ۔ پتہٕ چھِ أکِس لبہِ بناوان أسۍ اندر کُن شلف، تتھ چھِ ونان لحد۔ کیٛاہ چھِس بناوان؟ شلف۔ پٮ۪ٹھ چھِنہ والان یِتھ کٲٹھۍ قبر، پتہٕ چھِ أکِس سایڈس کُن أسۍ کھنان کیٛاہ؟ شلف اکھ۔ پتہٕ ییٚلہِ میتہِ چھِنہ والان، تُہۍ وٕچھِو ییٚلہِ أسۍ والٮ۪ن خۄدایا، پتہٕ چھِ بران تتھ شلفس کُن، مطلب اگر پٮ۪ٹھ ترٛاوو نظر، سُہ چھُنہٕ أتھۍ یِوان، سُہ چھُ کُکُن بٔرِتھ۔ دپان أنِو سا ٹھیلہٕ، ٹھیلن چھِنہ آسان میٚژ بٔرِتھ۔ دِوان چھِ پٮ۪ٹھٕ ٹھیلہٕ، کران چھِ لتہٕ مٕڑ، سیرِ، میٚژ، پچہِ، کٔرٕکھ قبر بنٛد۔ درٛاے گرِکۍ۔ ییٚمہِ ساتہٕ یہِ بنٛد کوٚرُکھ، رٲژ ہٕنٛز ساڑٕ کاہ بجیمٕژ۔ کٔژ؟ گٔے گرِ گرٕ، بجے رٲژ ہٕنٛز 12۔ گرِکیو منٛز کھیوٚو اڑیو بتہٕ، اڑیو چے چاے، اڑٮ۪ن آو نہٕ کھٮ۪نَے، أڑۍ بیٖٹھۍ یِتھَے کٲٹھۍ۔ اڑیو چے لٔگۍ غمہٕ سۭتۍ سگریٹ چیٚنۍ، اڑیو لاج نٮ۪ماز پرنہِ تہٕ اڑیو کینٛہہ تام تہٕ مگر تاونس لوٚگ یہِ کُس؟ نہ تُہۍ سوٗنٛچِو، ییٚتہِ چھُکھا ہُہ میانہِ جگر کھنٛٹہِ، ییٚتہِ چھُکھا؟ تُہۍ سوٗنٛچِو، ییٚلہِ گۄڈٕنِچ راتھ آسہِ اَسہِ قبرِ منٛز، کتہِ؟ مطلب ترٛٲیِکھ أسۍ، خۄدایا رحم۔ ییٚلہِ انہِ گٔٹٕے انہِ گٔٹ، تۄہہِ ما چھا کانٛہہ بہادُر یُس رٲژ 1 بجے چھُ تتھ قبرستانس منٛز، ییٚتہِ چھُ کرٛیٖڈ آسان، تِم کُلۍ، سۄ سۄے، تور کُس اَژِ دۄہلی؟ کھوژان چھُنہ دۄہلے؟ قبر۔ مےٚ کیٛاہ وَنہِ کانٛہہ، بہٕ چھُس پہلوان۔ بہٕ دِمے مثال اکھ۔ منٛزٕ چھُکھ آسان رٲژ ہٕنٛزِ 1 بجہِ پکان جنگلو کِنۍ۔ کپٲرۍ؟ کُنہِ ساتہٕ چھُنہ سفرس لگان۔ شیٖشہٕ تہِ چھُ آسان بنٛد، لاک تہِ بنٛد، تیٖل تہِ چھُ گاڑِ، ٹٲر تہِ چھُ ٹھیٖک۔ رٲژ 1 چھِ بجان، مگر اورٕ چھُنہٕ گٲڑیا وٲڑیا پکان، نہ چھُ بستی۔ وۄنۍ کُنی زَن چھےٚ گاڑِ منٛز تہِ کھوژان اِنسان۔ ہاں؟ ییٚلہِ جنگلٕے یوت آسان بٕتھِ، اِنسان چھُ پَتہٕ سونٛچان، اگر ٹٲرَس پنچر گوٚو، مےٚ پیوٚو بۄن وۄتھُن۔ کیُتھ کھوژان اِنسان۔ نہ خبر کوٗتاہ، یہِ زَن ٲسۍ تن جِم سینٹرُک ماسٹر، تَتہِ کیٛاہ کَرِ مَژھٕ؟ تَتھ کیٛاہ کَرِ سِکِس پیک؟ یہِ چھُ کھوژُن، یہِ کھوژِ پرٛٮ۪تھ کانٛہہ۔ یہِ کھوژِ موٚٹ تہِ تہٕ زٲیُل تہِ۔ تَلہٕ سا، ییٚتہِ چھا کانٛہہ پہلوانا، ییٚمِس دَپو، وَلہٕ کمرَس منٛز ترٛاو نِندٕر، اَتہِ ترٛاوہوکھ گۄگڑ زٕ ترٛےٚ ترٛاوہوکھ یَلہٕ۔ شۄنٛگیا کانٛہہ؟ چلو، بیدار دَپہِ سُہ، بہٕ روزٕ، ترٛاوو گۄگڑ کۭتیاہ ترٛایَکھ۔ کیٛازِ ییٚلہِ بیدار چھُ، یہِ رَٹہِ جاڑوٗ اَتھَس منٛز تہٕ کھَلنایَکھ۔ ییٚلہِ أمِس نِندٕر ٹھۄل یی، گۄگڑ پانٛژھ 10 ژھٕنوکھ کمرَس منٛز، ژَلنٕچ چھَنہٕ وَتھٕے کانٛہہ، کُس شۄنٛگہِ؟ نوٗل زٕ ژور زَن ترٛاوَکھ کمرَس منٛز، شۄنٛگیا کانٛہہ؟ سرف زٕ ترٛےٚ زَن ترٛاوَکھ تِم زہریٖلا۔ کُس شۄنٛگہِ؟ خۄدایا رحم۔ نہ تُہۍ سوٗنٛچِو، ییٚلہِ قبرِ منٛز رٲژ ہٕنٛز 12 بجن، نیٚبٕرۍ تہِ چھِ انہِ گٔٹ، أنٛدرٕ تہِ چھِ انہِ گٔٹ۔ بہٕ چھُس دَپان، خۄدایا، ییٚلہِ اچانک قبر گژھِ یَلہٕ، ہڑ حظ کِتھ کٲٹھۍ؟ گٔے قبر یَلہٕ، اورٕ کوٚڑ سرفن کلہٕ، کٔمۍ؟ قبرِ منٛز۔ تُہۍ سوٗنٛچِو جوانو، ییٚلہِ قبرِ منٛز سرُپھ یی نیٖرِتھ، اَسہِ آسن نرٮ۪ن ہٕنٛدۍ کنیکشن ژٔٹِتھ، ژلناوہن اَتھ سۭتۍ، تھاپڑ لایہِ ہس، دۄگ لایہِ ہس، نرٮ۪ن ہٕنٛدۍ کنیکشنٕے چھِ ژٔٹِتھ۔ کرٛٮ۪کہٕ ناد تُلہو، کیٛاہ تُلہو؟ ہو بچیو، مےٚ ہا گوٚو دم، مےٚ آو سرُپھ، زیٚوِ ہُنٛد کنیکشنٕے چھُ ژٔٹِتھ۔ نہ حظ ییٚلہِ سرُپھ یی نیٖرِتھ، خۄدایا رحم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، صحابہ، قبرِ ہُنٛد سرُپھ تیوٗت چھُ زہریلا، تیوٗت چھُ خطرناک۔ فرمووُکھ، اگر دُنیاہس کُن اکھ شاہ ترٛایہِ، کیٛاہ ترٛایہِ؟ صرف کرِ بس، دُنیہٕچ فصل گژھن تباہ، یعنی نہ کھسن ژوٗنٛٹھۍ، نہ کھسہِ دانہِ، نہ کھسن ڈوٗنۍ، نہ کھسن بادم، ہیو کِہیٖنۍ نہ کھسہِ۔ تیوٗت چھُ زہریلا۔ یپٲرۍ گژھِ قبر یَلہٕ، اچانک یہِ نوٗل نیٖرِتھ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اکھ اکھ نوٗل آسہِ اوٗنٹس سُم۔ بہٕ چھُس دپان، ییٚلہِ تِم نوٗل یِن نیٖرِتھ، خۄدایا، تتہِ آسن پرٛٮ۪تھ کینٛہہ عذاب اتھ۔ نہ حظ، ییٚلہِ گۄگڑ یِن نیٖرِتھ، سفید گۄگڑ، کرٛہِنۍ گۄگڑ، تِم گۄژھٕ، تِم دند۔ بہٕ چھُس دپان، ییٚلہِ سرُپھ لگہِ زنگو کِنۍ کھسُن، ہے، یہِ وایہِ ہا زنگہٕ۔ خۄدایا رحم، خۄدایا رحم، یہِ وایہِ ہا زنگہٕ، کیٛاہ وایہِ ہا؟ مگر أمِس چھُ کنیکشنٕے ژٔٹِتھ، یہِ کرِ ہا چھۄچھُر۔ بہٕ چھُس دپان، خۄدایا، یِم سٲنۍ پرٛٲنۍ گُزریمٕتۍ چھِ آز برونٛٹھ 20 ؤری، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ مگر بہٕ چھُس منٛزٕ سونٛچان، انسان چھُ بشر چھُنہ۔ بہٕ چھُس دپان، اگر سانیو پرٛانیو منٛز کانٛہہ اوس پھسیومُت، اللہ تعالیٰ دِیِن نجات، 20 ؤریو پٮ۪ٹھ، کٔژو ؤریو پٮ۪ٹھ؟ بہٕ چھُس دپان، سُہ کۭژاہ قبر کڑِ قیامتس تام؟ نہ چھا کِنہٕ نہٕ؟ یہِ چھےٚ قبر سُہ چیٖز، جوانا، ییٚتہِ نہٕ رِشوتٕے چلہِ۔ نہ کرور پٔتۍ انسان ٲسۍتن، دُنیاہس منٛز کرِ اورٕ یورٕ ہے مٔلی کٲنٛسہِ، اگر ستاینس چھا پونٛسو سۭتۍ، مگر تتہِ ما چلن پونٛسہٕ؟ یے ننٛگہٕ وول سوٗزُکھ تور 200 ہُنٛد کفن ہٮ۪تھ۔ یہِ دپہِ ہا تیٚلہِ بہٕ ترٛاوٕ گوٗگل پے، فون پے۔ أمۍ چھُ موبایل فون تہِ گرے تھوٚمُت، سُفٲرِش تہِ چھُ گرے، گرِکٮ۪ن سۭتۍ چھُنہٕ کنیکشنٕے۔ ژٕ مہ ڈال دھیان اُکُن یُکُن کینٛہہ۔ ژٕ سونٛچ 2 مِنٹ جوانس، 2 مِنٹ ییٚلہِ أسۍ قبرِ منٛز ترٛاون، أسۍ کیٛاہ کرو تتہِ؟ امہِ خٲطرٕ چھے ژےٚ تیٲری کرٕنۍ، امہِ خٲطرٕ چھے تیٲری کرٕنۍ۔ یہِ ما چھُ موت، یہِ چھُ اَپُز۔ ژٕ دَپکھ مےٚ دِ ثبوٗت مران چھا؟ ژےٚ کیٛاہ ثبوٗت دِمے بہٕ؟ اللہ تعالیٰ کٔرۍ کِن یَوٕ کٮ۪ن تِمن معصوٗم بچن دِن مغفرت، یِمن ایکسیڈنٹ گوٚو ٹٮ۪نٛگہٕ پوٗرِ۔ ہیا لۄکٕٹۍ جوان ہا ٲسۍ، رۄب کٔرنکھ مغفرت، جنت الفردوس کٔرنکھ عطا، گرِکٮ۪ن کٔرنکھ صبرِ جمیٖل عطا، اجرِ عظیٖم کٔرنکھ عطا۔ اللہ تعالیٰ بچٲیِن یِتھیو غٲیلاتو نِش، حٲدثاتو نِش تہٕ وٲرِداتو نِش۔ اوہو۔ ہیا، تِم تہِ آسن گرِ کمہِ شانہٕ سان درٛٲمٕتۍ، آسن نا؟ وُنہِ تِمو آسن نہ پلو لٲگمٕتۍ گرے۔ ماجیو آسہِ نہ تِمن بُتھ وُچھمُت، کتھ تہِ آسٮ۪کھ نہ کٔرمٕژ۔ خبر تِم ما آسن گرِکیو سوٗزمٕتۍ کینٛہہ اننہِ گرٕ خٲطرٕ۔ ہیا واپس نِیَکھ نا لاشہٕ۔ امی چھُے ونان جوانا، ییٚلہِ کالچن شۄنٛگکھ نا، توبہٕ کٔرِتھ شۄنٛگ، توبہٕ کٔرِتھ۔ ییٚلہِ گاڑِ کھسکھ نا گاڑِ، تلہ جوانہ بلاے لگے، تلہ ڈیکہٕ ما آس بوزان، ریکارڈ ما آس بوزان۔ اڑٮ۪ن جوانن چھُ آسان ریکارڈ چالو۔ ژےٚ چھِ زانٛہہ کلٕچ وٕچھمٕژ أچھس سۄ کۭژاہ پیٖژ چھِ آسان؟ ژےٚ چھےٚ یِوان سۄے ہن أتۍ ٲس گاڑِ منٛز یَتھ پٮ۪ٹھ کھور تھاوان نا؟ تار چھےٚ وٕچھمٕژ زٲیِج تَمِچ؟ برٛیک چھَتھ وٕچھمٕژ؟ تار زٲیِج؟ ہے، مےٚ چھُ باسان سُہ چھُ خۄداے سُنٛد فضل۔ کیٛاہ چھُ؟ ییٚلہِ اللہ تعالیٰ ہَس کانٛہہ چھُ آسان نیُن، تَتھ چھُ گژھان وٕچھو کیٛاہ۔ اَڑٮ۪ن چھےٚ برٛیک فیل گژھان۔ لوٚگ ٹَکھ، آے بہٕ تہِ گاڑِ کُنہِ ٹھاسنہٕ۔ بہٕ چھُس دَپان، خۄدایا، أمِس جوانَس زَن اوس اَمہِ ساتہٕ میوٗزِک چالو۔ یہِ وۄتھِ قیامتَس منٛز میوٗزِک بوزان بوزان تہٕ یہِ کُس بُتھ دِ رسوٗلِ کریٖم۔ یس جوانس شراب چتھ موت آو، ہیا بلاے لگے۔ بہٕ چھُس دپان، شراب چتھ چھنا أچھ گژھان بند؟ یہِ وۄتھِ قیامتس منٛز تہٕ أچھ ٹُوِتھٕے۔ بہٕ چھُس دپان، یُس أچھ ٹُوِتھٕے وۄتھِ قیامتس منٛز شراب کِس نشس منٛز، سُہ کُس بُتھ دِ رسوٗلِ کریٖمس؟ ہیا تس کوٗتاہ تکلیف واتہِ؟ ییٚلہِ شرٲبۍ گژھِ کھڑا شراب چتھ، ییٚلہِ سوٗد خور گژھِ کھڑا سوٗد ہٮ۪تھ، ییٚلہِ بے نمٲزۍ گژھِ کھڑا بے نمٲزی ہٮ۪تھ، ییٚلہِ کٲنٛسہِ کورِ آسہِ ڈسکو تہٕ ڈانس کران کران موت آمُت، ہیا سۄ کتھ حالتس منٛز وۄتھِ قیامتس منٛز؟ استغفر اللہ۔ جوانا، ژےٚ چھُے نا شوق اسہِ چاونایہِ قیامتس منٛز حوضِ کوثر پٮ۪ٹھ تریش محمد رسول اللہ؟ اسہِ چھنا اُمید؟ اسہِ چھُنا شوق؟ تُہۍ کٔرِو تصور، ییٚلہِ أسۍ حوضِ کوثرس پٮ۪ٹھ کرٛٮ۪کھ دِن، کیٛاہ دِن؟ آ، فلاں ابنِ فلاں کتہِ چھُ؟ اہن حظ، اہن حظ۔ وَلو، وَلو جلدی، واریاہ آیی۔ تریش ہا چاونایی پانہٕ محمد رسول۔ تمہِ ساتہٕ کیٛاہ منظر آسہِ، یُتھُے أسۍ برونٛٹھ کُن واتو، پتہٕ دَپن، یہِ چھُ ییٚمہِ سایڈٕ بِہِتھ محمد۔ نہ، تُہۍ سوٗنٛچِو، ییٚلہِ أسۍ یُکُن پکو، اَسہِ پیٚیہِ نظر ڈائریکٹ تتھ آفتابس کُن۔ اللہ۔ ییٚلہِ تتھ چہرس کُن اَسہِ نظر پیٚیہِ، اللہ، سُہ منظر کیٛاہ آسہِ؟ ییٚلہِ پتہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم تریش پِلناین، مسکراہٹ ترٲیِتھ دَپن، جوانا، ژےٚ چھَتھ پننہِ جوٲنی رٲچھ کٔرمٕژ، ہا؟ ییٚلہِ نمازِ گُزارس تریش پِلناین، یُس جوان شراب نِش، بدکٲری نِش دوٗر آسہِ روٗدمُت، ییٚلہِ تس تریش چاونایہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تٔمۍ ہیوٚر کیٛاہ چھُ؟ ژٕ کٔمۍ چیٖزن چھُکھ دُنیاہس منٛز دیوان کوٚرمُت؟ بلاے لگے۔ ہیا، تَلہ سُہ منظر کر یاد، ییٚلہِ تٔتھۍ گِلاسس تھپھ آسہِ کٔرِتھ رسولِ کریم، اور تٔتھۍ گِلاسس کرِ تھپھ اکھ اُمتی۔ ییٚلہِ پتہٕ نبی آسہِ أمِس اُمتیس وٕچھان، یہِ اُمتی وٕچھِ رسولِ کریمس، سُہ منظر کیٛاہ آسہِ؟ تَمہِ ہیوٚر تہِ چھا کینٛہہ؟ مگر تِہُنٛد دیٖدار کرنہٕ خٲطرٕ تھاوُکھ یِم چشمہٕ پاک بدکٲری نِش۔ جوانا، حوضِ کوثر چنہٕ خٲطرٕ روز شراب نِش دوٗر۔